ییٚمہِ أسۍ بیٚنہِ ہُنٛد ویٖڈیو کران سٲری شِیر، بڑٕ اہم تہٕ ضروٗری ویٖڈیو چھُ یہِ۔ سِکریٖنَس پٮ۪ٹھ یُس تُہۍ یہِ بیٚنہِ وٕچھان چھِو، یہِ ٲس آز ہسپتال حظ گژھان کۄلگامہِ، اور أمِس چھِ چندس منٛز حظ ٲسمٕتۍ 30,000 رۄپیہِ۔ تِم چھِ أمِس کتس تامَتھ حظ ؤسِتھ پیٚمٕتۍ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ، اگر کٲنٛسہِ تہِ أمۍ سٕنٛدۍ یِم پونٛسہٕ چھِنو تُلمٕتۍ، 30,000 رۄپیہِ چھِ أمِس چندس ٲسمٕتۍ اور تِم چھِ أمِس کتس تامَتھ حظ کۄلگامہِ ؤسِتھ پیٚمٕتۍ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ ازراہہِ انسٲنیت، اگر کٲنٛسہِ تُلمٕتۍ چھِنو، سُہ دیٖتو أمِس بیٚنہِ واپس۔ تمام وٕچھن والٮ۪ن چھِ یِہوٚے گُزٲرِش کہِ ویٖڈیو کرن زیادٕ کھۄتہٕ زیادٕ شِیر کرنٕچ کوٗشِش، تاکہِ یہِ واتہِ تٔمِس شخصس تامَتھ، ییٚمۍ شخصن أمۍ سٕنٛدۍ یِم پونٛسہٕ آسن تُلمٕتۍ حظ۔ بٮ۪ماردٲری چھِ، یِم ٲسۍ ہسپتال گژھان، لیکن اَڑٕ وَتے چھِ کتس تامَتھ حظ پونٛسہٕ پیٚمٕتۍ ؤسِتھ۔ ازراہہِ انسٲنیت، اگر کٲنٛسہِ تہِ تُلمٕتۍ چھِنو، أمِس دیٖتو یِم واپس، تِکیازِ یِمن چھِ گرس منٛز بٮ۪ماردٲری، یِم ٲسۍ یِمن حظ، مطلب، علاج کرنہٕ خٲطرٕ، لیکن اچانک چھِ یِم چندٕ منٛز کھٔتمٕتۍ یِم پونٛسہٕ اور یِم چھِ کتس تامَتھ حظ ؤسِتھ حظ پیٚمٕتۍ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ ویٖڈیو کرن سٲری زیادٕ کھۄتہٕ زیادٕ شِیر کرنٕچ کوٗشِش۔ باقی السلام علیکم۔